Aktabı en şu temiz olsun ağa Avvam bin Havşab rahmetullahi Hazret Farmavan Hasan Darcici rivayet Hazret Farmavan bosuz eki vaj kun pakan Vaj pakan pakan pemekis marguzar askun nazar Magbar askun nazar Ampad magbar askun nazar trayet Mevuş acayip manzar Mevuş kabar gey yal Kabri muskut nefer Nefer yeli khot hör Amis uçme acayip hal Amis uçme garden bun sori cisim insanın hün cisim اور گردن ہور یس جسم چ کل چھ یوش میں مس خر سن کل اچن کس کہانی کے یچ امام بن حوشب رحمتہ اللہ علیہ پنن واقع بیان کران ا ترغی و ترہیم چ حدیث اس کتاب تات مس پر جو روایت حسن درج چ روایت چ حضرت فرمان جسم وش میں سوری انسان سن مگر کل وش میں خر سن کل تم بگو سہران مت یہ کیا ماجرا وجہ کیا ہے دبا بسم کیوں سا جے کس بستی ولا جس مستراتا مےٚ دوٚپُس ہے دٔلیٖل کیٛاہ مےٚ گٔے یُس سۭتۍ مےٚ سۭتۍ گوٚو یُتھ معاملہٕ مےٚ وُچھ نفرا اکھ قبرِ منٛز یہِ قبر کھُلے اَمہِ اوس مےٚ قبرِ منٛز نٮ۪بر نیران جسم وُچھ مےٚ انسان سُنٛد مگر کلہٕ وُچھ مےٚ ییٚلہِ یہِ نفر نٮ۪بر درٛاو نٮ۪بر نیٖرِتھ دِژٕم ترٛےٚ ٹانٛگہٕ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ کھر چھُ دَپان یہِ مستورات چھُ مےٚ وَنان کیٛاہ وَنے پنٛنہِ أمِس جوان سُنٛد حالت یہِ اوس سُہ جوان یہِ اوس شرابَس منٛز مَگو آسان أمِس ووٚن اَکہِ دۄہ ماجہِ دوٚپنَس یا بُنیا اِتَّقِ اللہ دوٚپنَس میٛانہِ گوٚبرا پَروَردِگارَس کھوژ پَروَردِگارَس میٛانہِ گوٚبرا کھوژ پَروَردِگار متا تَشرَبُ حاضِ الخمر کۭتِس ٹایمَس چھَکھ یہِ شراب کۭتِس ٹایمَس کَرَکھ رۄب سٕنٛز نافرمٲنی کۭتِس ٹایمَس روزَکھ اَتھ شرابَس منٛز مَگو دَپان موج چھِ أمِس نصیٖحت کَران یہِ گوٚبُر چھُ أمِس وَنان دَپان چھُس اوٚس کوٚت میٛانہِ ماجہِ ژھۄپہٕ کَر اِنما انتِ تَن حکیٖنا کما یَن ہیٚکُل ہِمار تِتھ پٲٹھۍ چھےٚ کرٛٮ۪کہٕ دِوان زَن چھِ کھر دِوان کرٛٮ۪کَس موج آسان نصیٖحت کَران نصیٖحت گٔے نہٕ برداشت کِہیٖنۍ یہِ چھُ وَنان پنٛنہِ أمِس ماجہِ أمِس شفیٖق تہٕ رفیٖق ماجہِ دَپان چھُس کرٛٮ۪کہٕ مہ دِکھ تِتھ پٲٹھۍ چھےٚ کرٛٮ۪کہٕ دِوان یِتھ پٲٹھۍ دِوان چھِ کرٛٮ۪کھ کھر اور حدیٖثٕکۍ الفاظ چھِ فما تہٕ بادل اَصرِ یہِ نفر گُزریو اَصرٕ پَتہٕ یہِ نفر گُزریو پَتہٕ اوس پرٛٮ۪تھ اَصرٕ وِزٮ۪ن أمۍ سٕنٛز قبر کھُلان حدیٖثٕکۍ الفاظ چھِ فَیَن ہیٚکو سلاسا نہاتِن پرٛٮ۪تھ اَصرٕ پَتہٕ ٲس یہِ قبر کھُلان یہِ اوس نٮ۪بر نیران یہِ اوس ترٛےٚ کھرٕ ٹانٛگہٕ دِوان پرٛٮ۪تھ اَصرٕ پَتہٕ اوس أتھۍ قبرِ منٛز واپَس وَسان مگر سزا اوسُس مٲلِس ماجہِ ماجہِ لوٚگ بٕتھِ ماجہِ کٔرٕن سۄ زبان استعمال یۄس نہٕ اِجازت دِژمٕژ ٲس پَروَردِگارَن اِسلیے میٛانیو جوانو تہٕ میٛانیو بُزرگو تہٕ میٛانیو دوستو أسۍ تہِ کَرو یہِ ذہنَس منٛز اِرادٕ اگر أسۍ یہِ قۄربٲنی ہِنٛدۍ عیام چَلان چھُ یہِ قۄربٲنی ہُنٛد عیام چھُ ساروی کھۄتہٕ بوٚڑ پیغام اَسہِ یِہوٚے دِوان کہِ أسۍ گٔژھۍ روزٕنۍ فرمان بردار تِتھٕے پٲٹھۍ مٲلِس ماجہِ یِتھ پٲٹھۍ روٗز فرمان بردار حضرت اسماعیل علیہ السلاتُ اگر أسۍ روزو فرمان بردار اللہ تعالیٰ سٕنٛدِ قۄدرتُک قسم سُہ ہاوان ییٚلہِ سٲنۍ اولاد یِنۍ ییٚلہِ اَسہِ کٔر پَروَردِگار اولاد عطا سٲنۍ اولاد تہِ روزَن اَسہِ سانہِ زِندگی منٛز اَتھ سٲنِس بُجرَس منٛز تِتھٕے پٲٹھۍ فرمان بردار یِتھ پٲٹھۍ آز روزو أسۍ جوٲنی منٛز مٲلِس ماجہِ یہِ چھُنہٕ بہٕ وَنان کیٚنٛہہ یہِ چھُ وَنان پانَے حضرت رسول اکرم